از کرو أسۍ کٲشِر زبان رومن، یعنی یتھ انگریزی لِپی منٛز لیکھنس مُتعلق کتھ۔ کٲشِر زبان چھِ کٔشیٖرِ منٛز بولنہٕ یِوان۔ یہِ چھِ ہِند آریٲیی زبان خاندانٕچ اکھ زبان۔ زبان چھِ بول چالہِ ہُنٛد وسیٖلہٕ۔ زبانٕے چھِ حضرت انسانس باقٕے جانورو نِش بیوٚن کران۔ لیکھُن چھُ سونچ وِچار تہٕ ترسیٖلِ خیال باپتھ ضروٗری۔ اتٮ۪تھ چھِ زٕ کتھٕ ژٮ۪تس تھاونہِ۔ اکھ گٔے لینگویج یعنی زبان، مثلاً انگریزۍ، ہندی، اردو، کٲشُر۔ بیٛاکھ گوٚو سکرپٹ یعنی لِپی یا رسم الخط، مثلاً رومن، دیوناگری، نستعلیق۔ انگریزۍ، فرینچ، جرمن وغٲرٕ زبٲنۍ چھِ رومن لِپی منٛز لیکھنہٕ یِوان، یتھ عام لُکھ انگریزۍ رسم الخط ونان چھِ۔ سنسکرت لیکھنس چھُ دیوناگری رسم الخط۔ 1000 عیسوی آس پاس پیٚیہِ ہندی تھنہٕ تہٕ آیہِ أتھۍ دیوناگری لِپی منٛز لیکھنہٕ۔ کٔشیٖرِ منٛز اوس شاردا رسم الخط چلان۔ تتہِ اوس سنسکرت شارداہس منٛزٕے لیکھنہٕ یِوان۔ ییٚلہِ کٲشِر زبان تھنہٕ پیٚیہِ، یہِ آیہِ أتھۍ شارداہس منٛز لیکھنہٕ۔ اردو فارسی چھُ یِوان عربی اچھرن ہٕنٛزِ أکِس شکلہِ منٛز لیکھنہٕ، یتھ نستعلیق چھِ ونان۔ اتٮ۪تھ چھِ اکھ مزٕدار کتھ۔ نستعلیق گوٚو مہذب، تہذیب یافتہٕ۔ أسۍ چھِ ونان کٲنٛسہِ شخصس مُتعلق، سُہ چھُ سٮ۪ٹھاہ نستعلیق شخص۔ اردوہس منٛز چھُ یہِ لفظ یِتھے کٔنۍ مستعمل۔ سنسکرت تہِ گوٚو تی، صاف تہٕ شۄد کوٚرمُت۔ أتی چھُ سنسکرتی یعنی سبھیتا یا تہذیب لفظ درٛامُت۔ فرق چھِ یٲژٕے زِ نستعلیق چھُ أکِس رسم الخطس ناو، یتھ منٛز عام پٲٹھۍ اردو فارسی چھِ یِوان لیکھنہٕ، تہٕ سنسکرت أکِس زبٲنۍ ناو، یۄسہٕ برصغیر ہندس منٛز رٲیِج زبٲنۍ مٲلہٕ یا لنگوسٹک مِلوس منٛز صاف کرنہٕ آیہِ۔ امی زبٲنۍ مٲلہٕ منٛز درٛایہِ ہندوستانچہِ از کلچہِ زبٲنۍ، مثلاً پنجٲبۍ، ہندی، اردو، بنگٲلۍ، کٲشُر، مرٲٹھی وغٲرٕ، از برونٛٹھ یِہوٚے ؤریہِ 1000 کھنٛڈ ہیوٗ۔ أسۍ یِمو کٲشُر لیکھنس کُن واپس۔ یِتھ کٔنۍ سارے زبٲنۍ پننِس زٮ۪نہٕ جاین منٛز مُروَجہٕ رسم الخطن منٛز لیکھنہٕ آیہِ، تِتھے کٔنۍ آو کٲشُر تہِ کٔشیٖرِ منٛز رٲیِج شارداہس منٛز لیکھنہٕ۔ للہِ ہٕنٛدۍ واکھ تہٕ نُندٕ سٕنٛدۍ شرُکۍ آیہِ اصلاً شارداہس منٛز لیکھنہٕ۔ یِہنٛدۍ ساروی کھۄتہٕ پرٛٲنۍ نُسخہٕ ٲسۍ شارداہس منٛزٕے۔ پزر چھُ یہِ زِ کانٛہہ تہِ زبان ہیٚکہِ کُنہِ تہِ رسم الخطس منٛز لیکھنہٕ یِتھ۔ سِندھی چھِ سرکٲرۍ طور عربی تہٕ ناگری دۄن رسم الخطن منٛز لیکھنہٕ یِوان۔ جموں کشمیرس منٛز چھُ سرکارن پنجٲبۍ زبانہِ باپتھ گُرمُکھی تہٕ نستعلیق، یتھ شاہ مُکھی چھِ ونان، تہٕ زٕ لِپیہِ منظوٗر کٔرمٕتۍ۔ مۄغل دورس منٛز لوٚب کٔشیٖرِ منٛز فارسی زبٲنۍ تہٕ نستعلیق رسم الخطن زور۔ پتہٕ اوس سنسکرت تہِ أتھۍ منٛز لیکھنہٕ یِوان۔ کٲشِرۍ بٹہٕ چھِ از تہِ نستعلیق لِپی منٛز لیٖکھِتھ جنتھری استعمال کران، یتھ اکثر لُکھ اردو چھِ ونان۔ سنسکرت شلوک تہٕ پوٗزایہِ ہٕنٛدۍ منتر تہِ چھِ أتھۍ اردوہس منٛز آسان۔ کٲشُر تہِ چھُ شاردا، دیوناگری، نستعلیق تہٕ وۄنۍ انگریزۍ یعنی رومن لِپی منٛز لیکھنہٕ یِوان۔ غرض، یس یُس رسم الخط تگان چھُ، سُہ چھُ تتھ منٛز کٲشُر پران لیکھان۔ وۄنۍ گوٚو، سرکٲرۍ منظوٗری چھِ نستعلیقس نزِ کٔشیٖرِ ہٕنٛدِس پننِس رسم الخط شارداہس۔ أسۍ کیازِ لیکھو کٲشُر منظوٗر شُدٕ نستعلیق ورٲے بیٚیہِ کُنہِ لِپی منٛز؟ جواب چھُ ضروٗرت۔ اگر اسہِ نستعلیق یِوان چھُ تہٕ پرن وٲلۍ تہِ چھِ یہِ زانان، بیٚیہِ کُنہِ طریٖقہٕ چھنہٕ ضروٗرت، مگر اسہِ چھِ ضروٗرت وقتہٕ موٗجوٗب۔ اولن چھِنہٕ واریاہ لوٗکھ، خاص کر نوجوان، نستعلیق زانان یا چھُکھ نہٕ سہل باسان۔ دوٚیِم زِ کمپیوٗٹر، لیپ ٹاپ، موبایل بیترِ ڈِوایسن منٛز چھُنہٕ یِوان کٲشُر نستعلیقس منٛز سہل پٲٹھۍ لیکھنہٕ۔ اتھ چھُ کٲشُر لیکھنہٕ زانُن علاوٕ کمپیوٗٹرس منٛز لیکھن طریٖقہٕ تہِ الگ پٲٹھۍ ہیٚچھُن پٮ۪وان۔ امہِ مزیٖد یِم شُرۍ کٔشیٖرِ نٮ۪بر پیٚیہِ، تِمن چھُنہٕ نستعلیق تگٲنی۔ کینٛژن چھُ دیوناگری یِوان، باقین نہٕ تہِ تہِ۔ ہاں، انگریزی یعنی رومن رسم الخطس سۭتۍ چھِ سارنٕے لۄے کھۄے۔ یہِ چھا صحیح کِنہٕ غلط، سۄ چھِ اکھ وکھرٕ کتھ۔ بوٗزِوَے تہٕ سیاست۔ رسم الخط نہ چھُ قرآن، نہ گیتا، نہ بایبل۔ رسم الخط چھُ محض کانٛہہ زبان لیکھنُک وسیلہٕ۔ کٲشُر لیکھنہٕ باپتھ چھُ سارنٕے رسم الخطن نٔو شکل پٮ۪وان دِنۍ۔ یہِ چھُ پٮ۪وان اردو یعنی نستعلیقس تہِ کرُن، ہندی یعنی دیوناگری لِپی تہِ کرُن تہٕ انگریزی یعنی رومن لِپی تہِ۔ یہِ چھُ یِوان رسم الخطس لٔٹۍ کٔٹۍ لٲگِتھ کرنہٕ یِوان۔ مےٚ آر ایل بٹن چھُ اکھ طریٖقہٕ ترتیٖب دیُتمُت، یتھ RRK یعنی ریشنلائزڈ رومن فار کشمیری ناو چھُ۔ اتھ چھُنہٕ کانٛہہ لوٚٹ کوٚٹ لگان تہٕ یہِ چھُ یِوان روٲنی منٛز لیکھنہٕ۔ RRK یعنی ریشنلائزڈ رومن ماڈیفکیشنس منٛز چھُ کٲشُر یِوان بڑٕ آرام سان MS word, Microsoft کمپیوٗٹرن ڈِوایسن منٛز لیکھنہٕ۔ امہِ سۭتۍ چھُ کٲشُر رومن اچھرن منٛز ساروی کھۄتہٕ سہل لیکھُن۔ بس شروٗعات کرنٕچ چھِ تٲر۔ کٔرتو شروٗعات۔ رسم الخط یعنی لِپی چھِ اکہِ قٕسمٕکۍ نِشانہٕ آسان۔ أسۍ چھِ زبٲنۍ منٛز موٗجوٗد الگ الگ آوازن ہٕنٛدِ خٲطرٕ کینٛہہ نِشانہٕ مُقرر کران۔ زبان چھِ یِمو نِشانو سۭتۍ بنیمتٮ۪ن لفظن ہُنٛد جملہٕ آسان۔ یِم زن نِشانہٕ وٕنکیٚنس چھِ، أسۍ کرو کتھ رومن یا انگریزی رسم الخطٕچ۔ اتھ منٛز چھِ زٕ قٕسم اکھر یِوان بدِ کرنہٕ۔ اتھ اکھ چھُ واویل تہٕ بیٛاکھ چھُ کانسوننٹ۔ انگریزیس منٛز چھِ عام طور پانٛژھ واویل، A، E، I، O تہٕ U، تہٕ باقٕے یِم زن روٗدۍ، B، C، D، F، G، H وغٲرٕ، یِم گٔے کانسوننٹ۔ یِم اسہِ پانٛژھ واویل آوازٕ چھِ، یِم چھِ اتھ انگریزی رسم الخطس منٛز ونان، مگر انگریزیس منٛز تہِ چھِنہٕ خٲلی پانٛژے واویل آواز کینٛہہ، بلکہِ چیمبرز ڈکشنری حساب چھِ انگریزی زبٲنۍ منٛز 26 واول آواز۔ یِم 26 واول آواز کِتھ کٔنۍ چھِ انگریزیس منٛز یِوان پانٛژو واولو سۭتۍ لیکھنہٕ؟ یہِ چھُ یِوان بالکل بے طریٖقہٕ تہٕ الٲنۍ پٲٹھۍ کرنہٕ۔ یِم زن باقٕے زبٲنۍ یورپٕچ چھِ، فرینچ، جرمن وغٲرٕ زبٲنۍ، تِمن منٛز تہِ چھِ پانٛژو کھۄتہٕ زیادٕ واویل آواز۔ تِم چھِ تِم آوازٕ الگ الگ نِشانہٕ ترٲوِتھ ہاوان پننٮ۪ن پننٮ۪ن رسم الخطن منٛز۔ انگریزین چھُ بالکلٕے لا طریٖقہٕ، یعنی بغٲر الٲنۍ طریٖقہٕ اکھ اپنومُت۔ یہِ انگریزیس منٛز چھُ أکسٕے اکھرس واریاہ آوازٕ یِوان دِنہٕ تہٕ اکٕے آواز کڑنہٕ خٲطرٕ الگ الگ اکھرن ہُنٛد رلہٕ مِل یِوان جمع کرنہٕ۔ مثلاً، A سۭتۍ چھُ رے، ریٹ، رام لفظن منٛز A، I تہٕ آ آواز نیران۔ یِہوٚے حال چھُ باقٕے سارنٕے واولن تہِ۔ اتہِ چھُنہٕ کِہیٖنۍ تہِ صحیح، نہ چھُ کینٛہہ غلط۔ صرف چھُ اکھ چیٖز کہِ یہِ چھُ مُستعمل تہٕ کُنہِ طریٖقہٕ چھُ انگریزین یہِ بے طور طریٖقہٕ اپنوومُت تہٕ اسہِ پٮ۪ٹھ لاگوٗ کوٚرمُت۔ O آواز یۄس زن سو لفظس منٛز چھِ نیران، سۄے آواز چھُ یِہوٚے انگریزی بوٹ لفظس منٛز OA سۭتۍ کڑان، فو لفظس منٛز OE سۭتۍ کڑان، یومین لفظس منٛز EO سۭتۍ کڑان، فراوس منٛز OAH سۭتۍ کڑان تہٕ فرلوہس منٛز OUGH رلٲوِتھ کڑان۔ مطلب چھُ صاف زِ یِمن چھُنہٕ کانٛہہ طریٖقہٕ سیوٚدِ سیوٚد یِم آوازٕ لیکھنُک۔ تہٕ بیٛاکھ چھُ یہِ چیٖز کہِ اَمہِ طریٖقہٕ ہٮ۪کو نہٕ أسۍ یِم سپیلنگ ترٛٲوِتھ کانٛہہ تہِ بیٚیہِ زبٲنۍ ہُنٛد لفظ اَتھ رومنس منٛز لیٖکھِتھ۔ اَسہِ کٔر یہِ کوٗشِش، مگر اَمیُک نتیٖجہٕ درٛاو یہِ، یِم أسۍ ازکل ناو چھِ لیکھان، پنٕنۍ ناو یا جاین ہٕنٛدۍ ناو، اَتھ بے طریٖقہٕ طریٖقس پٮ۪ٹھ، بے طریٖقہٕ سپیلنگن منٛز لیکھنہٕ سۭتۍ چھُ تِمن پنُن شکل تہِ رٲومٕژ تہٕ تلفظ تہِ۔ وۄنۍ ییٖتو واپس کٲشُر رومنس منٛز لیکھنس کُن۔ کٲشِر زبٲنۍ منٛز چھِ 18 واویل آواز۔ رومن رسم الخطس منٛز یِم زن پانٛژھ واویل چھِ، اَسہِ چھِ یِم تِموٕے سۭتۍ لیکھٕنۍ۔ وُنیُک تام یِم تہِ ماڈِفِکیشن بناونہٕ آیہِ، تِم چھِ یِمے لٔٹۍ کٔٹۍ لٲگۍ لٲگۍ بناوان، یِم زن کمپیوٹر وغٲرٕ ڈِوایسن منٛز چھِنہٕ یِوان لیکھنہٕ۔ RRK ہس منٛز چھُ اتھ اکھ سہل طریٖقہٕ کوٚڑمُت، ییٚمِچ أسۍ کتھ کرو۔ یِتھے کٔنۍ چھِ کٲشرِس منٛز 28 کانسوننٹ آوازٕ، تہٕ یِم زن رومن لِپی منٛز أسۍ باقٕے کانسوننٹ پانٛژھ واویل کٔڑِتھ 20 کانسوننٹ استعمال کرو، تِمو منٛز چھِ أسۍ زٕ ترٛےٚ چھِنہٕ أسۍ استعمال کران، اتہِ چھِ روزان 18، 19 کانسوننٹ۔ تہٕ امہِ علاوٕ چھِ اسہِ بیٚیہِ تقریباً 10 کانسوننٹ بناوٕنۍ۔ یِم تہِ چھِ RRK ہس منٛز بڑٕ سہل پٲٹھۍ بنان۔ گۄڈٕ تُلو واویل۔ کٲشرِس منٛز یِم زن 18 واویل چھِ، تِمو منٛز چھِ 10 جورٕ، ژھوٚٹۍ تہٕ زیٖٹھۍ۔ یعنی پانٛژھ جورٕ چھِ ژھوٚٹۍ تہٕ زیٖٹھۍ۔ آواز چھِ ا، آ، ا، ای، اے، اے، او، او، اُ، اوٗ۔ یِم چھِکھ أسۍ لیکھان AAA کٔرِتھ، EEE، III، OOO، U تہٕ UU۔ وٕچھتو کِتھ کٔنٮ۪تھ۔ کٲشُر لفظ چھُ اکھ، بیٛاکھ لفظ چھُ آکھ۔ اکھ لیکھو AKH، گوٚو اکھ، آکھ لیکھو AAKH۔ یِتھے کٔنۍ لیکھو أسۍ NAS گوٚو نس، NAAS گوٚو ناس۔ انگریزیس منٛز یُس زن E چھُ، اتھ چھِ واریاہ آوازٕ آمژٕ دِنہٕ۔ زٕ لفظ چھِ، زٕ استعمال انگریزیس منٛز چھِ، اکھ لفظ میٹ، تہٕ بیٚیہِ اگر أسۍ تتھ سۭتۍ کرہون، تھاوہون جورٕ سیڈار لفظ۔ اتھ منٛز چھِ ایٖچ زٕ آوازٕ، اے تہٕ اے، یِم زٕ جورٕ اکھ جورٕ نیران۔ کٲشرِس منٛز چھِ یِم دۄشوے آوازٕ استعمال گژھان۔ لفظ چھُ بیٚہہ، BEH، بیٚنہِ، BENI، ریٚہہ، REH، ریٚہہ۔ زیٖٹھ آواز کڑنہٕ خٲطرٕ چھُ RRK ہس منٛز زٕ ای یِوان استعمال کرنہٕ۔ BEEG، bag, KHEEL، کھیل، LEEF، لیف۔ انگریزیس منٛز یُس زن یہِ اے آوازِ ہُنٛد چھُ استعمال، سُہ چھُ واریاہو لفظن منٛز، مثلاً کیج لفظ چھُ، جیل لفظ چھُ، اوبے لفظ چھُ، یِمن منٛز چھُ یہِ الگ الگ لفظو سۭتۍ یِوان کرنہٕ۔ کیجس منٛز چھُ اے تہِ یِہے آواز دِوان، اے۔ أسۍ چھِنہٕ یہِ آواز RRK ہس منٛز خٲلی زٕ ای ترٲوِتھ کران استعمال۔ اتٮ۪تھ چھِ یہِ کتھ یاد تھاوٕنۍ کہِ انگریزیس منٛز چھُ اکثر ڈبل ای یِوان ای آوازِ خٲطرٕ استعمال کرنہٕ۔ RRK ہس منٛز چھُنہٕ ڈبل ای ای آوازِ خٲطرٕ، بلکہِ چھُ اے آوازِ خٲطرٕ۔ لیف، بیگ، کھیل، نیر، یِمن یِمن لفظن منٛز چھُ ڈبل ای یِوان استعمال کرنہٕ۔ یِتھے کٔنۍ چھُ I تہٕ ڈبل I واویلو سۭتۍ زٕ آواز، ای تہٕ ای، مثلاً سِر تہٕ سیٖر، تِل تہٕ تیٖل، یِم لفظ بناونہٕ خٲطرٕ استعمال یِوان کرنہٕ۔ وٕچھتو لفظ۔ لفظ گوٚو FIR، پھِر، NIKH، نِکھ، DIKH، دِکھ، NIN، نِن۔ اگر ڈبل I کرو استعمال، یہِ بنہِ زیوٗٹھ آواز۔ PIIR، پیٖر۔ NIIL، نیٖل۔ MIIL، میٖل۔ TIIL، ٹیٖل۔ یِتھے کٔنٮ۪تھ چھِ بیٚیہِ زٕ جورٕ، یِم زن O تہٕ U لفظو سۭتۍ چھِ بنان۔ اَکُے O گوٚو ژھوٚٹ آواز، یِتھ کٔنٮ۪تھ ON، اوٚن، GON، گوٚن، سوٚن، SON، روٚن، RON۔ زٕ U O، double O گٔے زیٖٹھ آواز، SOON، سون۔ TOOR، تور۔ SOOR، سور۔ بِچور، BI، بِ، CHOOR، بِچور۔ یِتھے کٔنٮ۪تھ چھُ U، اکھ U گوٚو ژھوٚٹ آواز، GUR، گُر، SHUR، شُر۔ زٕ U گٔے زیٖٹھ آواز، GUUR، گوٗر، SHUUR، شوٗر۔ یہِ گٔے زیٖٹھ آواز۔ یِتھ کٔنۍ بنے یِم پانٛژھ جورٕ، یعنی 10 آوازٕ 18 منٛزٕ، یِم پانٛژھ واوٮ۪ل اوٚگُن تہٕ دوٚگُن لیکھِتھ۔ PAKH، پکھ، PAAKH، پاکھ۔ BEH، بیٚہ، BEEG، bag. SIR، سِر، SIIR، سیٖر۔ SON، سوٚن، SOON، سون۔ GUR، گُر، GUUR، گوٗر۔ یِم پانٛژھ جورٕ۔ لیٖکھتو وۄنۍ کینٛہہ کٲشِرۍ پٲٹھۍ جُملہٕ۔ وۄنۍ ہٮ۪کو أسۍ یِم پانٛژھ جورٕ، یعنی 10 واوٮ۪ل لیٖکھِتھ، کٲشرِکۍ واریاہ لفظ لیٖکھِتھ، بلکہِ ہٮ۪کو کینٛہہ جُملہٕ تہِ بنٲوِتھ۔ BAR، بر، DI، دِ، بر دِ۔ BAAR، بار، TUL، تُل، بار تُل۔ VAGUV، وگو، TUL، تُل۔ یِتھے کٔنۍ ہٮ۪کو أسۍ بنٲوِتھ، اکھ سیٖر اَن، اکھ کار کر، اکھ کھار اَن، اکھ یار آو، سیٖر مہ باو تس، دِل مہ ہاو تس، سُہ درٛاو راتھ، گوٗر آو گُر ہٮ۪تھ یور، گاو پیایہِ، مےٚ تُل گوٚب بور، مےٚ تُل بور، بوٚر کوٚرُم بنٛد۔ اتھ منٛز آیہِ زٕ ژھۄچہِ آوازٕ، یِم کٲشرِس منٛز چھِ سٮ۪ٹھاہ استعمال تہٕ اُردوہس، ہِندیَس منٛز چھِ سٮ۪ٹھاہ کم استعمال گژھان۔ یِم أسۍ E تہٕ O سۭتۍ چھِکھ لاگان۔ امہِ علاوٕ چھِ کٲشرِس منٛز یِمو ژھۄچو آوازو کھۄتہٕ تہِ ترٛےٚ بیٚیہِ ژھۄچہِ آوازٕ، یِم زن اسہِ لفظ دۄد، وٮ۪تھ تہٕ شُرۍ لفظن منٛز چھِ گژھان درٛٲنٛٹھۍ۔ یِم لفظ، یِم آوازٕ چھِ RRK ہس منٛز W سۭتۍ اکھ آواز، YA سۭتۍ اکھ آواز تہٕ ٲخرس پٮ۪ٹھ Y لاگنہٕ سۭتۍ ترٛیٚیِم آواز، یتھ تالٕکۍ تہِ چھِ ونان، کڑان۔ وٕچھتو کِتھ کٔنٮ۪تھ۔ DWD، دۄد۔ BWD، بۄد۔ GWN، گۄن۔ SWN، سۄن۔ YA سۭتۍ چھُ VYATH، وٮ۪تھ۔ SYAKH، سٮ۪کھ۔ PYATTH، پٮ۪ٹھ۔ DYAD، دٮ۪د۔ تہٕ ٲخری Y یُس زن لفظ چھُ، سُہ چھُ تالٕرۍ یتھ ونان چھِ، سُہ چھُ لگان شُرۍ، کُرۍ، کُلۍ، گُرۍ، ہُرۍ، یِمن لفظن منٛز۔ SHUR گوٚو شُر، SHURY گوٚو شُرۍ، KUL گوٚو کُل، KULY گٔے کُلۍ، GUR گوٚو گُر، GURY گوٚو گُرۍ، HUR گوٚو ہُر، HURY گٔے ہُرۍ، یعنی جورٕ۔ یِم گٔے ترٛےٚ آوازٕ ژھۄچہِ۔ یِتھ کٔنٮ۪تھ آیہِ 13 آوازٕ کٲشرِ زبٲنۍ منٛز RRK یَس منٛز بڑٕ آسٲنی سان بغٲر کانٛہہ لوٚٹ کوٚٹ لاگنہٕ۔ بیٛاکھ آواز چھِ I آواز۔ انگریزی لفظن منٛز یِتھ کٔنٮ۪تھ زن ٹاے، سایڈ، کرٛاے، یِمن لفظن منٛز یۄس یہِ آواز چھِ۔ انگریزیس منٛز چھِ یہِ آواز یِمن ترٛٮ۪ن لفظن منٛز أکِس جایہِ Y سۭتۍ، أکِس جایہِ I سۭتۍ تہٕ أکِس جایہِ IE سۭتۍ یِوان ہاونہٕ۔ RRK ہس منٛز چھِ یہِ آواز AI سۭتۍ لیکھنہٕ یِوان۔ مثلاً لفظ چھُ کھاے، KHAI کھاے، پاے چھُ PAI پاے۔ پیداوار لفظ لیکھو أسۍ PAI پاے، DAA دا، VAAR پیداوار۔ ہاے بُنٛگ لفظ چھُ HAI ہاے، BUNG بُنٛگ۔ یِتھ کٔنۍ گٔیہِ کٲشرِچو 18 واوٮ۪ل آوازو منٛزٕ 14 واوٮ۪ل آوازٕ کور۔ A تہٕ ڈبل A، اکھ تہٕ آکھ۔ E تہٕ ڈبل E، بے تہٕ بیر۔ I تہٕ ڈبل I، سِر تہٕ سیٖر۔ O تہٕ ڈبل O، سوٚن تہٕ سون۔ U تہٕ ڈبل U، گُر تہٕ گوٗر۔ بیٚیہِ ترٛےٚ لۄکچہِ آوازٕ، سۄن، SWON، VYA، VYATH، وٮ۪تھ، تہٕ بیٛاکھ ٲخری Y، شُرۍ، SHURY شُرۍ، کُلۍ، KULY کُلۍ، تہٕ بیٚیہِ AI I, KHAI کھاے، PAI پاے۔ یِم 18 آوازٕ ہٮ۪کہوکھ أسۍ RRK ہس منٛز لیٖکھِتھ بغٲر کُنہِ لوٚٹ یا کوٚٹ ترٛٲوِتھ۔ وٕچھتو، اتھ بناوو کینٛہہ جملہٕ۔ مےٚ اوٚن اکھ شُر۔ 10 شُرۍ چھِ کُلٮ۪ن تل گِنٛدان۔ گوٗر آو دۄد ہٮ۪تھ۔ روٗد لوگُن راتھ شامن۔ سر چھُ سوٚن۔ بور چھُم گوٚب۔ سۄن چھُ درٛوٚگ۔ تس چھِ دِلس کھَے۔ مےٚ کیٛاہ پَے چھُم؟ سُہ اوس نوٚر دِتھ بیرِ پٮ۪ٹھ بِہِتھ۔ بوے اوسُم کُلِس نِش پرٛاران۔ وٕنیُک تام یِم لفظ اَسہِ لیٖکھۍ، اَتھ منٛز آیہِ کینٛہہ کانسوننٹ آوازٕ۔ تِہُنٛد پیٚیہِ رژھا ذِکِر کرُن۔ RRK چھُ رومن لِپی ہٕنٛدٮ۪ن کانسوننٹن صرف اَکٕے آواز دِوان۔ اکثر چھُ یہِ اَکُے اکھر لیٖکھِتھ ننان۔ مثلاً، دِم، DIM، گوٚب، GOB، سوٚن، SON۔ مگر انگریزیس منٛز چھِ یِمے S، G، D وغٲرٕ لفظ، الفابیٹ زٕ زٕ، بعضے ترٛےٚ ترٛےٚ آواز نیران۔ RRK یس چھُ اَکٕے نٔنۍ آواز استعمال کران تہٕ یِم امہِ علاوٕ اَسہِ آوازٕ چھِ استعمال کرنہِ، تِم چھِ أسۍ یِم کانسوننٹ یا دوٚگُن کٔرِتھ، نتہٕ یا تمہِ پتہٕ تہِ تِمن سۭتۍ H رلٲوِتھ بناوان۔ وٕچھتو۔ دۄد گوٚو DWD گوٚو دۄد۔ D یس چھِ أسۍ، یتھ أسۍ ونان چھِ سافٹ آواز دِوان، the, the آواز۔ تہٕ ڈ آواز کڑنہٕ خٲطرٕ چھِ زٕ D لیکھان۔ DWDD گوٚو ڈۄڈ۔ دۄد، DWD دۄد، DWDD ڈۄڈ۔ یِتھَے کٔنٮ۪تھ چھُ T یس تہِ کران۔ T چھُ یِوان ت آوازِ خٲطرٕ یا تے آوازِ خٲطرٕ استعمال کرنہٕ، ییٚلہِ زن ٹے یا ٹ آوازِ خٲطرٕ ڈبل T چھُ استعمال کران RRK یس منٛز۔ TUL گوٚو تُل، ڈبل TUKH گوٚو ٹُکھ۔ یِتھَے کٔنٮ۪تھ چھُ بیٛاکھ اکھ چیٖز یُس أسۍ H رلٲوِتھ چھِ یِمن بیٛاکھ آواز کڑان۔ مثلاً S، S گوٚو س آواز، SUUR گوٚو سوٗر۔ وۄنۍ اگر H ترٛاوہوس سۭتۍ، یہِ چھُ بنان ش آواز، SHUUR گوٚو شوٗر۔ یِتھَے کٔنٮ۪تھ چھُ K سۭتۍ کر آواز، KAR کر، KAAR کار۔ اگر اتھ H ترٛاوو K سۭتۍ، اتھ چھِ نیران کھ آواز، KHAR کھر، KHAAR گوٚو کھار۔ یُس زَن أسۍ ٹی چھُ، ٹی یَس اگر ایچ ترٛاوو سۭتۍ، اَتھ چھِ نیران تھ آواز۔ TAL گوٚو تا، TAAL گوٚو تال، THAAL گوٚو تھال۔ یِتھَے کٔنٮ۪تھ گوٚو ٹی، زٕ ٹی گٔے ٹ آواز، ٹیُک آواز۔ ییٚمہِ وِزِ اَتھ ایچ ترٛاوو، اَتھ چھُ بَنان ٹھ آواز۔ یِتھ کٔنۍ زَن TTHUUL بَنیو ٹھوٗل۔ یِم زَن یِم أسۍ علاوٕ آوازٕ کانسوننٹن بَنٲوۍ، تِم چھِ ژٮ۪تَس تھاونہِ لایق۔ اَتھ منٛز چھِ بیٚیہِ اَکھ آواز، یُس زَن چ تہٕ چھ آواز چھِ۔ یہِ آواز چھِ RRK ہَس منٛز CH تہٕ CHH لگٲوِتھ یِوان استعمال بناونہٕ۔ تہٕ یِتھ کٔنٮ۪تھ بنے یِم علاوٕ آوازٕ CH تہٕ CHH، D تہٕ ڈبل ڈی، K تہٕ KH، S تہٕ SH، T تہٕ TH، TT تہٕ TTH۔ یِم استعمال چھِ اَسہِ ژٮ۪تَس تھاوٕنۍ، ییٚمہِ وِزِ أسۍ آیندٕ کَتھ کَرو۔ یِتھ کٔنٮ۪تھ گٔیہِ کٲشرِچو 18 واوٮ۪ل آوازو منٛز 14 آوازٕ مُکمل RRK ہَس منٛز بغٲر کُنہِ لوٚٹ کوٚٹ لاگنہٕ کہِ۔ وۄنۍ چھُ اَسہِ نِشانہٕ اکھ استعمال کوٚرمُت، تِکیازِ کٲشرِس منٛز چھِ وۄنۍ ژور واوٮ۪ل روزان، یِم زَن خاص کٲشرِس منٛز چھِ۔ تِم چھِ دراصل A double A تہٕ U double U، یعنی ا، آ، اُ، اوٗ آوازن ہٕنٛدۍ پھیرٕ۔ RRK ہَس منٛز چھُ یِم یِمنٕے لفظن پٮ۪ٹھٕ ایپسٹرافی ترٲوِتھ آرام سان کڑنہٕ یِوان۔ واوٮ۪ل لفظ چھُ ا، یِتھ کٔنٮ۪تھ A چھِ لیکھان أسۍ، TAR تر، KAR کر۔ ییٚلہِ أسۍ A یَس ترٛاوو ایپسٹرافی، یہِ بنہِ TA ایپسٹرافی R، گوٚو تٔر۔ KA ایپسٹرافی R گوٚو کٔر، NA ایپسٹرافی R گوٚو نٔر، BA ایپسٹرافی R گوٚو بٔر، A ایپسٹرافی R گوٚو أر۔ یِتھَے کٔنٮ۪تھ ییٚلہِ ڈبل اے یَس ایپسٹرافی ترٛاوو، ڈبل اے سۭتۍ چھِ أسۍ بناوان لفظ TAAR، تار۔ ییٚمہِ وِزِ ایپسٹرافی ترٛاوہوس، یہِ بنہِ TAA ایپسٹرافی R، گوٚو تٲر۔ یِتھَے کٔنٮ۪تھ KAA ایپسٹرافی R گوٚو کٲر۔ NAA ایپسٹرافی R گوٚو نٲر۔ BRAA ایپسٹرافی R گوٚو برٛٲر۔ AA ایپسٹرافی R گوٚو ٲر۔ یوٗوَس تہِ چھِ یِتھَے کٔنٮ۪تھ ایپسٹرافی ترٛاوان۔ TUR گوٚو تُر۔ TU ایپسٹرافی R گوٚو تٕر۔ SUR گوٚو سُر۔ SU ایپسٹرافی R گوٚو سٕر۔ KHUR گوٚو کھُر۔ KHU ایپسٹرافی R گوٚو کھٕر۔ BU گوٚو بُ۔ BU ایپسٹرافی گوٚو بہٕ۔ ڈبل یوٗ کٔرِتھ گوٚو TUUR گوٚو توٗر، یُس زَن چھانَس چھِ آسان۔ یا KUUR کٔرِتھ گوٚو کوٗر، یعنی کہِ کوٗر پَنٕنۍ۔ وۄنۍ اگر اَتھ ایپسٹرافی ترٛاوو، TUU ایپسٹرافی R گوٚو تۭر۔ KUU ایپسٹرافی R گوٚو کۭر۔ اَمی سۭتۍ چھِ بَنان زٕ لفظ، سۭتۍ، SUUTY، سۭتۍ، KUUTY، کۭتۍ۔ یِم لفظ ژور یِم ماڈِفِکیشن ہٮ۪تھ گٔے أسۍ کٲشرِکۍ 18 واوٮ۪ل کمپلیٖٹ۔ یِم أسۍ RRK ہَس منٛز لیٖکھۍ بغٲر کُنہِ نِشانہٕ، صرف ترٛوو اَسہِ ژورن واوٮ۪لن ایپسٹرافی پٮ۪ٹھ کٔنِتھ۔ یِم چھِ A، A، گۄڈٕنِکۍ یِم اگر أسۍ یِمن باگٕنۍ کرو، یِم گٔیہِ گۄڈٕنِکۍ 10، یِم زن پانٛژھ جورٕ چھِ ڈبلِنگ کٔرِتھ، A double A، E double E، I double I، O double O، U double U۔ پتہٕ گٔیَس یِم ژور ٲ آوازٕ، یِم زن A double A، U تہٕ ڈبل یوٗوَس ایپسٹرافی ترٛٲوِتھ چھُ بنان۔ یِم مٲنۍتو کٲشرِ آواز تہٕ بیٚیہِ چھِ ترٛےٚ ژھۄچہِ آوازٕ، W سۭتۍ، YA سۭتۍ تہٕ ٲخری Y سۭتۍ۔ تہٕ بیٚیہِ چھِ I آواز AI سۭتۍ۔ بیٛاکھ اکھ آواز چھِ کُنہِ کُنہِ وِزِ استعمال گژھان، سۄ چھِ واوٮ۪ل تہٕ کانسوننٹ۔ زٕ واوٮ۪ل رلٲوِتھ بیٚیہِ AU کٔرِتھ چھِ أسۍ ہٮ۪کان سۄ آواز بنٲوِتھ، یُس زن أسۍ یتھ ہِندیَس منٛز یُس زن لفظ چھُ اوشد، AU، یا عورت چھُ اردوہس منٛز، AU۔ AURAT بنیو عورت۔ یہِ ہٮ۪تھ یِن کُل یِم 19 آواز تہٕ یِم سارے لیچھِ اَسہِ RRK ہَس منٛز بغٲر کانٛہہ نِشانہٕ لوٚٹ کوٚٹ ترٛاونہٕ کہِ۔ اَتھ سۭتۍ گٔیہِ کٲشُر لیکھنٕچ تقریباً 60%، مٲنۍتو 60 منٛزٕ 14 آنہٕ کٲشُر لیکھُن گوٚو کمپلیٖٹ۔ وۄنۍ چھُ اَسہِ صرف کینٛژن کانسوننٹن ہٕنٛز کتھ کرٕنۍ، ییٚمہِ منٛز تہِ اَسہِ برونٛٹھ أڑ ہنا کٔر تہٕ بیٚیہِ ہن کرو أسۍ وۄنۍ۔ کانسوننٹ تُلنہٕ برونٛٹھ کرو أسۍ یِمن 18 ؤنی آوازن سۭتۍ کینٛہہ لفظ بناونٕکۍ بیٚیہِ اکھ پریکٹس اکھ۔ وٕچھتو۔ بر کر بند، دٲر تراو یلہٕ۔ بر کوٚر بند، دٲر ترٲو یلہٕ۔ سٲنۍ شُرۍ آیہِ شامن بٲگۍ گرٕ کُن واپس۔ سون شُر آو شامن بٲگۍ گرٕ کُن واپس۔ بہٕ چھُس کٲشُر۔ بہٕ چھَس کٲشِر۔ سُہ چھُ کٲشُر۔ سۄ چھےٚ کٲشِر۔ یِم چھِ میٲنۍ یار۔ ہُم چھےٚ چانہِ وٮ۪سہٕ۔ یِم ٲسۍ مےٚ پرٛاران۔ تِم ٲسۍ گرٕ کُن پکان۔ بہٕ اوسُس گرٕ آمُت۔ بہٕ ٲسٕس گرٕ آمٕژ۔ سُہ اوس مےٚ پرٛاران۔ سۄ ٲس مےٚ پرٛاران۔ سُہ درٛاو گرٕ کُن۔ سۄ درٛایہِ گرٕ کُن۔ بہٕ درٛاس وانَس پٮ۪ٹھ۔ بہٕ درٛایَس وانَس پٮ۪ٹھ۔ بہٕ آس گرٕ ٲدۍ۔ بہٕ آیَس گرٕ ٲدۍ۔ اَتھ منٛز چھِ واریاہ نِشانہٕ، یَتھ زَن اَسہِ کٔشیٖرِ منٛز گرٛامر یوٗزیج چھُ، تَمِکۍ کینٛہہ اِشارٕ میٖلۍ یَتھ منٛز۔ برونٛہہ کُنَتھ کَرو أسۍ گرٛامرَس مُتعلِق واریاہ لفظ پیش، یِم زَن رومنَس منٛز لیٖکھِتھ کِتھ کٔنٮ۪تھ چھِ أسۍ سِنٛگیوٗلَر، پٕلوٗرَل یا میسکُلاین، فیمناین کِتھ کٔنٮ۪تھ چھِکھ لیکھان۔ وۄنۍ کَرو أسۍ کانسوننٹَن ہٕنٛز کَتھ۔ ہنا کٔر اَسہِ کانسوننٹَن ہٕنٛز کَتھ ٲدۍ، ییٚلہِ اَسہِ اَکھ کَتھ ؤنۍ گۄڈٕنِچ زِ RRK ہَس منٛز چھُ پرٛٮ۪تھ کُنہِ کانسوننٹَس اَکٕے آواز تھٲومٕژ۔ تہٕ یِتھَے کٔنٮ۪تھ چھِ الگ الگ علاوٕ آواز یِم زَن کٲشرِس منٛز چھِ تہٕ ییٚمہِ خٲطرٕ نہٕ اَسہِ رومنَس منٛز کانٛہہ کانسوننٹ الفابیٹٕے چھُ، تِم چھِ أسۍ رلٲوِتھ یا دوٚگٕنۍ کٔرِتھ استعمال کران۔ أسۍ نِمہوکھ سٲری کانسوننٹ یِم أسۍ استعمال کرو کٲشرِس منٛز تہٕ کینٛژن لفظن ہٕنٛز کرو کتھ۔ B، B گوٚو بر، بار۔ مےٚ چھُ گرُک بار، بر دِ۔ CH، CH گوٚو چ، یتھ منٛز چاے چھِ أسۍ لیکھان۔ بہٕ چمہٕ شیٖرۍ چاے۔ چٲنۍ کِتاب چھم سۭتۍ۔ CHH گوٚو چھ، چھان۔ چھان چھُ دٲر گران۔ D، single D گوٚو د آواز۔ دۄد، دۄکھ، دود۔ زٕ D، زٕ D گوٚو ڈ آواز۔ ڈۄڈ، بۄڈ، کھۄڈ۔ یِتھَے کٔنۍ F لفظ چھُ پھل، پھوٚل، فی الحال، پھٲنٛسۍ۔ کُنہِ وقتہٕ چھُ یہِ لفظ، یہِ آواز، فے آواز، PH، P یَس سۭتۍ H ترٛاونہٕ سۭتۍ تہِ یِوان ادا کرنہٕ۔ وۄنۍ گوٚو خاص اگر أسۍ وٕچھو کٲشُر انداز تہٕ کٲشُر مِزاج، اَتھ چھَنہٕ خاص فرقا کینٛہہ، ضروٗرت چھُنہٕ کینٛہہ۔ وۄنۍ اگر کانٛہہ لیکھُن یژھِ، سُہ ہیٚکہِ P یَس سۭتۍ H ترٛٲوِتھ تہِ یہِ لفظ لیٖکھِتھ۔ G، G یَس چھِ اَکٕے آواز، گ آواز۔ گُر، گوٗر، گاو، گرٕ۔ یِتھَے کٔنٮ۪تھ H یَس چھِ ہ آواز۔ ہاکھ، ہٲر، ہیر۔ J، جے یَس چھِ خٲلی جیٖم یا ج ہٕچ آواز۔ جان، جٲگیٖر۔ کے، کے یَس گٔے اکھ کے آواز پنٕنۍ۔ کُس، کر، کوٚت، کوٗت، کۭتۍ۔ ایچ ترٛٲوِتھ بنٮ۪س کھ ہٕچ آواز۔ کھس، کھر، کھوٚت، کھار۔ ایل، ایل گوٚو لیف، لاگ، لیف ہےٚ پٮ۪ٹھٕ، پلو لاگ۔ ایم، ایمَس گٔے میکھ، ماز، میز، مےٚ۔ ایم ای کٔرِتھ گوٚو مےٚ۔ این، نس، نٲر، نیر۔ پی، پکھ، پاکھ، پرار۔ کیو آواز چھِ کینٛژن عربی لفظن منٛز کاف ہاونہٕ خٲطرٕ استعمال کران، یِتھ کٔنۍ زن لفظ قٲتِل چھُ یا عاشق چھُ۔ أسۍ ہٮ۪کو عام طور پر یُس زن کٲشُر بول چال چھُ، تتھ منٛز چھُنہٕ یہِ خاص ق یِوان کرنہٕ کینٛہہ، تہٕ یہِ چھُ کے سۭتی نیران۔ اگر کانٛہہ یژھان چھُ یہِ تھاوُن اتھ منٛز، خاص کر اردو لیکھنہٕ خٲطرٕ، اردو لفظ لیکھنہٕ خٲطرٕ، تہٕ کیو ہیٚکہِ تمہِ آوازِ خٲطرٕ استعمال گٔژھِتھ۔ آر گٔے راتھ، رٮ۪تھ، رتھ، رن۔ ایس، ایس گوٚو صاف، سِر، سیٖر، سۄکھ، سۄن۔ ایسَس چھِ اَکٕے آواز، باقٕے آواز یِم زَن اَتھ انگریٖزیَس منٛز چھِ، تِم منٛز نہٕ کٕہٕنۍ۔ ایسَس ایچ سۭتۍ ترٛاونہٕ سۭتۍ چھُ گژھان ش آواز۔ شوٗر، شُر، شُرۍ، شوق۔ ٹی سۭتۍ گٔے اکھ آواز، تُل، تیٖل، ت آواز۔ تہٕ اتھ اگر ایچ ترٛاوو سۭتۍ، اتھ بنہِ تھ آواز یا تے دُچشم آواز، یِتھ کٔنۍ زن أسۍ لیکھان چھِ تھال، THAAL، تھال، تھوٚد، THOD، تھوٚد، THAV، تھَو۔ زٕ ٹی گٔے ٹ، ٹ، بٔڑ آواز، ٹیچ یا ٹچ آواز۔ TTAAL، ٹال۔ TTOOK، ٹوک۔ TTH گوٚو ٹھ آواز، یِتھ کٔنۍ زَن ٹھوٗل چھُ۔ TTHUUL گوٚو ٹھوٗل۔ یِتھَے کٔنۍ LUUTTH گوٚو لوٗٹھ۔ BYUUTTH بیوٗٹھ۔ BUTTH گوٚو بوٗٹھ۔ بیٛاکھ آواز چھِ وی، یِتھ کٔنۍ یُس زَن لفظ وطن چھُ، وۄٹُن چھُ، واتُن چھُ، ؤلِتھ چھُ، یہِ گٔے وی آواز۔ زَڈ آواز چھِ زے، یا ہِندی ناگریَس منٛز یُس زَن جَس تَلہٕ کَنۍ پھیُر ترٛٲوِتھ چھِ آواز نیران۔ زَڈ، ZAG زَگ، ZAAN زان، زٲنِتھ۔ اَتھ منٛز آیہِ خاص کٲشِر آوازٕ یِم اَسہِ ڈی، کے، ایس، ٹی اچھرن سۭتۍ یا ایچ رلٲوِتھ ترٛاوِ یا یِم دوٚگُن کٔرِتھ بناوِ۔ یِمن دِمو أسۍ بیٚیہِ پھیُر۔ ڈی گوٚو، اکھ ڈی یَس سۭتۍ یی دۄد لیکھنہٕ، زٕ ڈی ییٚلہِ لیکھو بنہِ ڈ آواز، گوٚو ڈ، ڈۄڈ۔ یِتھَے کٔنٮ۪تھ سی یَس سۭتۍ ییٚلہِ ایچ ترٛاوو گوٚو چ، چاے۔ اگر زٕ ایچ ترٛاوہوس یہِ بنہِ چھان، چھکھ، چھا، چھُ۔ یِتھَے کٔنٮ۪تھ چھُ ایس تہٕ ایس ایچ س تہٕ ش آواز نیران۔ ٹی گٔے ت آواز تہٕ ڈبل ٹی گوٚو ٹ آواز۔ ٹی یَس ترٛاوو ایچ سۭتۍ گوٚو تھ آواز۔ ڈبل ٹی یَس ترٛاوو ایچ سۭتۍ گوٚو ٹھ آواز۔ اَمہِ پتہٕ چھِ اَسہِ زٕ کانسوننٹ آواز روزان، یِم زَن خاص کٲشرِچ آواز چھِ۔ تِم چھِ آوازٕ زَن تہٕ أسۍ انگریزی ٹی چھِ آسان بولُن تہٕ أسۍ چھِ ایس بولان۔ RRK ہَس منٛز چھِ یہِ آواز یِوان ٹی ایس رلاونہٕ سۭتۍ کرنہٕ۔ آواز چھِ ژ تہٕ ژھ۔ ژور، ژھور۔ TSOOR گوٚو ژور۔ TSAAR گوٚو ژار۔ یِتھَے کٔنٮ۪تھ گوٚو TSE گوٚو ژےٚ، TSU تہٕ ایپسٹرافی گوٚو ژٕ۔ ییٚلہِ ایچ ترٛاوہوس سۭتۍ، اَتھ چھِ نیران ہاکٲری آواز۔ ژھ، TSHOOR گوٚو ژھور، TSOOR گوٚو ژور، TSAAR ژار، TSHAAR گوٚو ژھار۔ یِم زٕ ژ، ژھ، TS تہٕ TSH، یِم زٕ لفظ ترٛٲوِتھ بنے اَسہِ کٲشُر لیکھنہٕ خٲطرٕ کمپلیٹ انوینٹری واولن ہٕنٛز تہِ تہٕ کانسوننٹن ہٕنٛز، تہٕ یِم ہٮ۪تھ ہٮ۪کو أسۍ بڑٕ آرام سان کٲشُر کریکٹلی، پریسائزلی تہٕ پوٗرٕ پٲٹھۍ رومن لِپی یعنی انگریزیَس منٛز لیٖکھِتھ، بغٲر کُنہِ اَمہِ احتمالٕکۍ زِ کانٛہہ لفظ کیٛاہ آسہِ غلط، زِ کُنہِ تہِ جایہِ کیٛاہ آسہِ غلط۔ یہِ چھُ ٹوٹل پریسائز تہٕ برابر کٲشُر لیکھنہٕ خٲطرٕ لِپی کمپلیٹ۔ یہِ سورُے لِپی یۄس مےٚ ترتیٖب چھِ دِژمٕژ، یہِ واتہِ ہے نہٕ تۄہہِ تام اگر اتھ منٛز بان صٲبُن اتھواس آسہِ ہے نہٕ۔ یِہنٛدِ محنتہٕ کِنٮ۪تھ چھُ یہِ أسۍ وٕنکیٚنس آز یہِ سورُے یہِ نوٚو رسم الخط یتھ زن RRK ناو، ریشنلائزڈ رومن فار کشمیری چھُ، یہِ چھُ بان صٲبنہِ وساطت کِنتھٕے چھُ یہِ تۄہہِ تام واتان۔ تہٕ امہِ خٲطرٕ چھُس بہٕ تہِ یِہُنٛد شُکر گُزار۔ تُہۍ تہِ روٗزۍزیو۔ الوداع۔